السلام علیکم ورحمۃ اللہ۔ ٹاٹھیو بچو، وۄمید چھِ تُہۍ ٲسِو وارٕ وَتہِ۔ خۄش تھٲوِنو خۄدا صٲب۔ ٹاٹھیو بچو، پٔتمہِ لٹہِ کریو اَسہِ کرٛاوٕتۍ ناوٕتۍ تہٕ کرٛومُت، کرٛاوُت، کرٛاوُل تہٕ کرٛومُت۔ فاعل، فعل تہٕ مفعول۔ کرٛاوُل گوٚو فاعل ٹاٹھیو بچو، کرٛاوُت گوٚو فعل تہٕ کرٛومُت گوٚو مفعول۔ کرٛاوُل گوٚو فاعل یعنی کٲم کرن وول، کرٛاوُت گٔے کٲم، ؤرٕب، تہٕ کرٛومُت گوٚو مفعول۔ یہِ تھٲیزیو یاد، تھوڑا چھُ باسان یہِ مُشکِل، مگر چھےٚ تھوڑا ذہن اُکنُے تھاوُن۔ کرٛاوُل یعنی بہٕ، یہِ گوٚو فاعل، یا کٲنٛسہِ ہُنٛد ناو یا تٔمۍ سُنٛد پرٛوناوُن، ضمیٖر وَنو أسۍ۔ کرٛاوُت کھٮ۪وان، فعل، ژوٗنٛٹھ۔ بہٕ چھُس ژوٗنٛٹھ کھٮ۪وان۔ بہٕ چھُس ژوٗنٛٹھ کھٮ۪وان۔ بہٕ چھُ اَتھ منٛز فاعل، یعنی کرٛاوُل۔ کھٮ۪وان چھُ اَتھ منٛز فعل۔ تہٕ ژوٗنٛٹھ چھُ اَتھ منٛز مفعول، تِکیٛازِ تَتھ پٮ۪ٹھ چھِ کٲم گژھان، تٔتھۍ چھِ وَنان کرٛومُت۔ کیٛاہ چھِ وَنان تَتھ؟ کرٛومُت، مفعوٗلَس۔ تہٕ فعلَس وَنان چھِ کرٛاوُت۔ فاعلَس، کٲم کَرنہٕ وٲلِس، وَنان چھِ کرٛاوُل۔ کرٛاوُل، کرٛاوُت، کرٛومُت۔ فاعل، فعل، مفعول۔ کرٛاوُل، کرٛاوُت، کرٛومُت۔ بہٕ کھٮ۪وان ژوٗنٛٹھ۔ بہٕ کرٛاوُل فاعل، کھٮ۪وان کرٛاوُت فعل، ژوٗنٛٹھ کرٛومُت مفعول۔ تہٕ کِتابہِ کُن وٕچھِو تُہۍ وارٕ، دِیِو تُہۍ اوکُن دھیان۔ 103 چھِ صفحہ نمبر۔ تہٕ ٹاٹھیو بچو، اَتھ پٮ۪ٹھ چھِ اَسہِ سیر حٲصِل بحث کٔرمٕژ۔ تہٕ پَتہٕ چھِ اَمچہِ تِم مِثال، تِم تہِ کَرِ اَسہِ پٔتمِس لیکچرَس منٛز، بیٚیہِ کٔرۍزیو تُہۍ توکُن ظۄن پھِرزیو پَنُن تُہۍ۔ تہٕ ٹاٹھیو بچو، اَمہِ پَتہٕ چھُ ژوٗرِم سوال، یِمَن عنوانَن تحت لیکھِو پانٛژھ پانٛژھ جملہٕ۔ یہِ وَنیو مےٚ تۄہہِ پٔتمہِ لَٹہِ تہِ، یہِ چھُ بَڑٕ آسان۔ کِتابہِ منٛزَے ژھٲرِو پانٛژھ پانٛژھ جملہٕ، پانڈو لَرِ، پانڈو لٔر، یا تِہنٛز تِم جایہِ، خانقاہِ معلیٰ۔ أتھۍ کِتابہِ منٛزَے چھِ یِم پانٛژھ پانٛژھ جملہٕ ژارٕنۍ تہٕ لیکھُن چھُ۔ مِثال وٕچھِتھ لیکھِو واحد ناوٕتۍ، ناوتٮ۪ن ہٕنٛدۍ جمع ناوٕتۍ۔ یہِ چھُ پوٗنٛژِم سوال۔ آفت، آفژٕ۔ عمارت، عمارژٕ، عمارژ۔ عمارت، عمارژ۔ آفت، آفژٕ۔ فطارت، فطارٕژ۔ خصلت، خصلٕژ۔ عظمت، عظمٕژ۔ تہٕ ٹاٹھیو بچو، سوال نمبر 5۔ تہٕ اَمہِ پَتہٕ چھُ پوٗنٛژِم سوال، خٲلی جایہِ پُرِو یا خٲلی جایہِ پُروِو۔ تہٕ مۄنجہِ گوٗلۍ بناوَن وٲلِس چھِ، گۄڈٕنیُک چھُ اَتھ منٛز مۄنجہِ گوٗلۍ بناوَن وٲلِس چھِ، تہٕ صفحہ نمبر 105 پٮ۪ٹھ گٔژھِو تُہۍ، تَتہِ چھِ بۄنہٕ کَنہِ ہٲوِتھ، یِم چھِ تۄہہِ ژارٕنۍ۔ أمِس کیٛاہ چھِ وَنان؟ مۄنجہِ گوٚر۔ مۄنجہِ گوٗلۍ بناوَن وٲلِس چھِ مۄنجہِ گوٚر وَنان۔ تہٕ ٹاٹھیو بچو، یِتھَے پٲٹھۍ چھُ دوٚیِم، ژادر وَنَن وٲلِس چھِ ڈیش وَنان۔ ژادر وَنَن وٲلِس چھِ وووُر وَنان دوٚیمِس پٮ۪ٹھ، یعنی دوٚیمِس چھُ وووُر۔ یِتھَے پٲٹھۍ چھُ ٹاٹھیو بچو، ٹوپہِ کٲم کرن وٲلِس چھِ، ٹوپہِ کٲم کرن وٲلِس چھِ وَنان ٹوپہِ گوٚر۔ ترٛیٚیِم چھِ أکیٛاہ یہِ ٹوپہِ گوٚر۔ یِتھَے پٲٹھۍ چھُ ٹاٹھیو بچو، قٲلیٖن وونن وٲلِس چھِ قٲلیٖن باف وَنان، کالہٕ باف۔ قٲلیٖن وونن وٲلِس چھِ کالہٕ باف وَنان۔ سۄنہٕ وَس بناون وٲلِس چھِ ڈیش وَنان، سۄنُر، أمِس چھِ سۄنُر وَنان۔ تہٕ ٹاٹھیو بچو، بانن کلاے کرن وٲلِس چھِ ڈیش وَنان، بانن کلاے کرن وٲلِس چھِ ٹھانٹھُر وَنان۔ یہِ کیٛاہ چھِ ییٚتَس شیٚیِم۔ یِتھَے پٲٹھۍ چھِ ٹاٹھیو بچو، ترٛامہٕ بانن بناون وٲلِس چھِ کلاے گوٚر وَنان۔ ترٛامہٕ بانہٕ بناون وٲلِس چھِ کلاے گوٚر وَنان۔ تہٕ ٹاٹھیو بچو، میٚژیو بانہٕ بناون وٲلِس چھِ کرٛال وَنان۔ میٚژیو بانہٕ بناون وٲلِس کیٛاہ چھِ وَنان؟ کرٛال۔ ٲٹھِم چھِ أکیٛاہ ٹاٹھیو بچو۔ تہٕ یِتھَے کٔنۍ چھِ بیٛاکھ، نَیہِ منٛز تیٖر رَچھَن وٲلِس چھِ ڈیش وَنان۔ نَیہِ منٛز تیٖر رَچھَن وٲلِس چھِ پۄہُل وَنان۔ پۄہُل، نٔیِم چھِ أکیٛاہ۔ تہٕ یِتھَے پٲٹھۍ چھِ ٹاٹھیو بچو، رنٛگ کرن وٲلِس چھِ ڈیش ونان۔ رنٛگ کرن وٲلِس چھِ رنٛگر ونان یا رنٛگُر۔ دٔہِم چھِ أکیٛاہ، رنٛگ کرن وٲلِس چھِ رنٛگُر ونان۔ یِتھَے پٲٹھۍ چھِ ٹٮ۪ٹھیو بچو پَلوَن رۄف کرن وٲلِس چھُ، یعنی ٹاچہِ واچہِ لاگٕنۍ، پَلو ژھُنمُت آسہِ کُنہِ جایہِ، تَتھ ٹیب دِنۍ، باقٕے چیٖز، تہٕ یا ٹِکٕٹ لگاوٕنۍ۔ تہٕ پَلوَن رۄف کرن وٲلِس چھِ ڈیش ونان۔ پَلوَن رۄف کرن وٲلِس چھِ، کٔہِم چھُ یہِ، أمِس چھِ وَنان رۄف گر۔ یِتھَے پٲٹھۍ چھِ ٹاٹھیو بچو آب سارن وٲلِس چھِ وَنان پانیُر۔ تہٕ ٹاٹھیو بچو زیُن ژَٹن وٲلِس چھِ وَنان، زیُن ژَٹن وٲلِس کیٛاہ چھِ وَنان ٹاٹھیو بچو؟ تبردار۔ ترٛوٲیِم چھُ، ٲخری چھُ، ٹاٹھیو بچو، یِتھَے پٲٹھۍ چھُ نَمدٕ بناوَن وٲلِس چھِ وَنان نَمدٕ گوٚر۔ نَمدٕ بناوَن وٲلِس چھِ وَنان نَمدٕ گوٚر۔ گۄڈٕنیُکُے چھُ یہِ 14ہِم۔ یِتھَے پٲٹھۍ چھُ ژۄچہِ بناوَن وٲلِس چھِ وَنان کاندُر۔ 15ہِم چھُ یہِ۔ تہٕ ٹاٹھیو بچو، یِم ٲسۍ کینٛہہ خٲلی جایہِ، یِم سٲنِس ثقافتَس سۭتۍ، سٲنِس کلچرَس سۭتۍ چھِ واٹھ کھٮ۪وان۔ ٹاٹھیو بچو، تہٕ یہِ اوس أزیُک سوال۔ اَمہِ پَتہٕ چھُ بیٛاکھ اَکھ سوال تُہٕنٛدِس یَتھ مضموٗنَس منٛز، یَتھ سبقَس منٛز، یعنی پنٛنِس شہرَس، قصبَس، گامَس منٛز وٕچھِو کانٛہہ پرٛٲنۍ عمارت تہٕ تَتھ مُتعلِق لیکھِو ستھ جملہٕ۔ کانٛہہ تہِ عمارت یُس تُہٕنٛدِس گامَس منٛز یا قصبَس منٛز آسہِ، تُہۍ ہیٚکِو تَتھ مُتعلِق پنٛنٮ۪ن زِٹھٮ۪ن، پنٛنٮ۪ن بَڑٮ۪ن پرٛژھِتھ یا زانَن والٮ۪ن، تہٕ تِم کَرَن تۄہہِ مدد اَتھ منٛز۔ تہٕ پنٛنِس پنٛنِس گامَس منٛز یُس تہِ تۄہہِ کانٛہہ تہِ، چاہے کانٛہہ زِیارت آسہِ، چاہے کانٛہہ پرٛٲنۍ عمارت آسہِ، چاہے اَصٕل حالتَس منٛز آسہِ یا خستہٕ حالتَس منٛز آسہِ، تہٕ یَتھ حالتَس منٛز تہِ آسہِ، تَتھ مُتعلِق دِیِو تُہۍ پَنٕنۍ زانکٲری، تہٕ سُہ تھٲیِو تُہۍ پنٛنہِ کاپی پٮ۪ٹھ نوٹ کٔرِتھ، تہٕ یہِ گٔے تُہٕنٛدِ خٲطرٕ ہوم ؤرٕک۔ تَمہِ پَتہٕ وٕچھو پَتہٕ بیٛاکھ سبق کیٛاہ چھُ، تہٕ سُہ تہِ پَرو اِنشاء اللہ ڈاکہٕ وول۔ تہٕ فی الحال گوٚو أزیُک سبق ییٚمہِ جایہِ سون مُکمل۔ تہٕ ٹاٹھیو بچو، مےٚ چھُ وۄمید تۄہہِ آسہِ سمجھ آمُت۔ اگر کُنہِ جایہِ کینٛہہ خٲمی آسہِ روٗزمٕژ، بیٚیہِ دِیِو اَکہِ لَٹہِ نظر، بیٚیہِ کٔرِو کوٗشِش پَرنٕچ، تہٕ تیوٗت مُشکِل چھُنہٕ یہِ کِہیٖنۍ اِنشاء اللہ۔ تہٕ اَتھِ سۭتۍ ہٮ۪مو تۄہہِ اِجازت۔ السلام علیکم ورحمۃ اللہ۔